آز گٔے اَکھ زٕ دۄہ یَتھ گاڑِ مےٚ کیٛاہ تھانۍ کھٔر کھٔر گژھان، چھِنہ صلاح آز کَرو آفِس سُلے بنٛد، آز دیٛاناوو گاڑِ نظرہ وَظرہ. ترٛٹھ پیٚیہِ یتھ گاڑِ. اے وَل حظ یُڑے. اسلام علیکُم. وعلیکُم سلام صاحب جی، کیاہ دٔلیٖل چھِ؟ اے گٲڑۍ ٲسۍ تھوڑا کھر کھر کران، ویبریشن ہِش کران. ؤسِو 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 تُہۍ بۄن، ؤسِو ؤسِو. وَن سا کیاہ چھُو ناو تۄہہِ؟ مےٚ حظ چھُ ناو غلام محمد. غلام محمد، دٔلیٖل کیاہ چھِ گاڑِ؟ سُہ حظ چھِ کھر کھر کران، پرابلِم ہِش آسہِ کیٛاہ تھانۍ. بیٚیہِ ما چھُس بدلاوُن کیٚنٛہہ؟ نہ حظ نہ، بیٚیہِ نہ حظ چھُس نہٕ کِہیٖنۍ، بیٚیہِ حظ چھُ ٹٲرن تھوڑا ہوا کَرُن. اچھا اچھا، کیٚنٛہہ چھُنہٕ پَرواے، ؤلِو کھٔسِو تُہۍ گاڑِ منٛز، گوٚو اَسہِ چھِ کیٚنٛہہ ڈاکومینٹٕس ضوٚرَتھ، ؤلِو کھٔسِو تُہۍ گاڑِ منٛز. ہاو سا اِنشورنس. ہاو سا آر سی، آر سی ہاو سا. ہے وۄنۍ کیٛاہ گوٚو، وٕنۍ حظ چھُنہٕ کِہیٖنۍ. ہاو سا سٲری سٲری ڈاکومینٹٕس، ہاو سٲری ڈاکومینٹٕس گاڑِ ہِنٛدۍ. اچھا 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 اچھا، لایسَن ہاو پَنٕنۍ. اَتھ چھُ بَناوُن گۄڈٕنیٚتھ جاب کارڈ، کیٛاہ چھُ بَناوُن؟ یہِ کیٛاہ سا چھِ یِوان، یُس یہِ گٲڑۍ کھڑکا، اَتھ چھِ تھوڑا ایٚکسِلیٹرَس منٛز پرٛابلِم، کیٛاہ چھَس؟ اَتھ چھِ کَرٕنۍ کٲم، یہِ گٔژھی ژےٚ بیسِک ریٹ چھِ اَتھ 1500، کیٛاہ چھَس؟ پَتہٕ گٔے یہِ اَتھ کھَسہِ یہِ فِٹِنٛگ چارجِس الگ 1500، کوتاہ گٔے؟ 3000. بیٚیہِ کیٛاہ سا کھَسَن الگ چارجِس آسہٕ بیٚیہِ 1400، کیٛاہ کھَسَن؟ ییٖتِس پٮ۪ٹھ گژھِ یہِ سامان تَیار، تھوٚوتھا یاد؟ لاگُن چھا؟ اعتراض ما چھُ چون، درٛوگ ما چھُ گژھان؟ مگر ییٚتہِ چھِ ییٚتہِ چھِ چَلان، ییٚتہِ جمکَشَس پٮ۪ٹھ چھِ یی گژھان، جمکَشہِ پٮ۪ٹھ، کیٛازِ أسۍ چھِنہٕ ہٮ۪کان نٮ۪بر چیٖز دِتھ. جواب کارڈ چھُ، جواب کارڈ چھُ اَتھ ضروٗری بَناوُن، اَمہِ موٗجوٗب کہِ گۄڈٕنٮ۪تھ حظ چھِ اَتھ جواب کارڈ بَنان. أسۍ چھِنہٕ ہٮ۪کان یِم گَرٕ نٮ۪بر چھِنہٕ اَسہِ کٲشِر پٲٹھۍ چھِ ژٕ سَمجھ یِتھ کَنَن، أسۍ چھِنہٕ ہٮ۪کان شوروٗم نٮ۪بر چیٖز دِتھ، سَمجھِتھا میٛٲنۍ کَتھ؟ آ، أسۍ چھِ والان بستہٕ ییٚتہِ اِنسانَس أتۍ ترٛاوان، تھوٚوتھا یاد؟ تھوٚوتھا یاد؟ ٹھیٖک چھا، لاگوسا تیٚلہِ؟ اَدٕ سا اَدٕ سا. أکیٛاہ بہٕ چھُسے ژی نَم سیٚدراوان، یہِ مطلب حظ چٲنی کٲم چھُس کَران، أکیٛاہ جاب کارڈ چھُس بَناوان تہٕ بَس، کَمٕے ٹایم لَگہِ. ہاں نیر ژٕ، نیر ژٕ، نیر ژٕ، مےٚ اَتھ ژَجیٛا فرٛاڈ نیٖرِتھ، بہٕ چھُسے نَم سیٚدراوان. او ہَتو ژھٕننو اَتھ تاوَن، یہِ چیٖز حظ چھِ گژھان نٮ۪برٕ رۄپیہِ 250، ییٚتہِ چھِ دِوان یِمَن أسۍ یِہوٚے چیٖز 4000. وَلہٕ اَسہِ تہِ کیٛاہ چھِ، سٲنۍ کٲم تہِ کیٛاہ گٔے، یِمَن گژھِ بَستہٕ وَسٕنۍ اَصٕل پٲٹھۍ، یِمَن ما چھِ پَتہ زٕ نَمبر کٲم کَتھ چھِ وَنان. گۄڈٕ کیٛاہ چھِ أمِس یَتھ گاڑِ، یَتھ نَے چھِنہٕ کِہیٖنۍ، أمِس چھُ پَنُن پان نَژان، أمِس چھِ باسان گٲڑۍ چھِ نَژان، ہے ژھٕننو یَتھ تاوَن، یَتھ نہ چھِنہٕ کِہیٖنۍ. وَلہٕ ژھٕنوس أسۍ تہِ بِل رۄپیَن 5000-8000 کھٲلِتھ، سٲنۍ کٲم کیٛاہ چھِ؟ ؤرٕک شاپ والٮ۪ن ہٕنٛز کٲم گٔے یِہوٚے بِل، أمِس کَرو یہِ گوٚوُس 700 رۄپیَس چھِ گژھان یہِ چیٖز، فِٹنٮ۪س چارجِز گٔیَس 15000، واتان واتان چیٖز یہِ چھُ واتان 10000 پٮ۪ٹھ، اگر نٮ۪برٕ لَگہِ ہے رۄپیہِ لَگہِ ہے 250 اَتھ. وَلہٕ اَسہِ کیٛاہ چھِ، سٲنۍ کٲم کیٛاہ چھِ؟ وَلہٕ حظ اے صاحب جی، گوٚو ہاں جاب کارڈ چون گوٚو تَیار، ہاں وۄنۍ لَگَن مِنَٹ 20 یَتھ گاڑِ تہٕ پَتہٕ نِکھ ژٕ گٲڑۍ، ٹھیٖک چھا؟ چلو بیٚہہ ژٕ رۄبَس سوال، نیر ژٕ، چھِ ژٕ چایہِ کَپا ییٖتِس ٹایم. اے صاحب جی، اے یَپٲرۍ وَل حظ، یہِ حظ چھِ نوٚو، وٕچھ حظ یہِ کوٚر مےٚ وٕنۍ لِفاف منٛز، وۄنۍ حظ پَتہٕ وَنَکھ دَپَکھ یہِ لوگُکھ پرٛون، آ یہِ چھِ نوٚو فرٛٮ۪ش، وٕچھتھا؟ ٹھیٖک چھا، چلو چلو نیرَکھ بیٚہہ ژٕ ہوکُن حال. ہے أمِس کَتہِ چھِ پَتہ أمِس.
ژھۄٹہٕ پیٚنلَس یَتھ تُجاو مےٚ ژَکہِ پٔتھرٕ اوترٕ مےٚ دوٚپ یہِ تہِ وَسہِ حال کٲنٛسہِ ووٚتھ ییٚمہِ ساتہٕ مےٚ ژھۄٹہٕ پیٚنلَس حال کَرَے بہٕ أمۍ سٕنٛز گاڑِ کٲم ہے صاحب جی ہے وَس حظ بۄن گۄڈٕ چھُ گوٚمُت کُرسی یَن پٮ۪ٹھ عادت بیٚہنَس گٲڑۍ حظ گٔیے فِٹ اہن حظ آ 15,000 رۄپیہِ واتان حظ چھُو تۄہہِ رٔٹِو یہِ حظ گوٚو بِل تہٕ مۄکلٲے تو کیش ٹھیٖک حظ چھِ رَٹھ سا گٔیی ژےٚ بِل ہَتھ ژٕ ٹھیٖک چھِ حظ صاحب جی ٹھیٖک چھا وٕ فِٹ گٔیا گٲڑۍ درٛوگ ما گوٚو أسۍ چھِنہٕ ویسے جمکَش وٲلۍ چھِنہٕ أسۍ غلط کَران أسۍ دِوان جینوَن ریٹَس پٮ۪ٹھ ٹھیٖک چھا یہِ چھِ آرجِنَل پاٹَس بوٗز آرجِنَل یہِ وَسیٛا وابہٕ سٲلابَس سۭتۍ یہِ چھِ آرجِنَل بوٗزتھا آ وَلہٕ دِ پونٛسہٕ بِل تہِ حظ رٔٹِو تۄہہِ وۄنۍ حظ دِمہ بہٕ گاڑِ ہُتھ تۄہہِ ٹرٛاے تۄہہِ سُہ مےٚ بیٚہنٕے تہِ کِنۍ اَصٕل نہ نہ دِیِو دِیِو ٹرٛاے دِیِو ٹرٛاے کیٚنٛہہ چھُنہٕ پَرواے دِیِو ٹرٛاے ٹھیٖک حظ چھُ دِیِو ٹرٛاے دِیِو واے خۄدایا تَنہٕ وَرٲے ٲس یہِ گٲڑۍ پَکٲنی یہِ حظ گٔے وۄنۍ اَمہِ نِش تہِ زَن چھِ یہِ دانٛد آمُت مٔتِتھ وۄنۍ کیٛاہ کَرو وارٕ دُبارٕ کَرنہٕ بہٕ زانٛہہ یِژھ غلطی بَس